ٹاٹھیو بچو، أسۍ پَرو آز سٔتمہِ جمٲژ ہُنٛد کٲشُر چھِ أسۍ پَران۔ آز پَرو أسۍ اَمیُک کینٛہہ گرٛیمَر حِصہٕ، کیٛازِ ہُتھ کِتابہِ چھِ اَسہِ کٔرمٕتۍ اَکھ زٕ رِوِجَن۔ تہٕ آز لیکھِو تُہۍ پنٛنِس ہٮ۪ڈ ماسٹر صٲبَس، لیکھِو سٲلَس، ایٚکسکرشَن، پِکنِک، کٲشِر پٲٹھۍ چھِ اَتھ وَنان سٲلَس گژھنہٕ خٲطرٕ درخواست۔ بخدمتِ جنابِ ہٮ۪ڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل ہندوور۔ جنابِ عٲلی، یہِ چھُو تُہۍ پنٛنِس ہٮ۪ڈ ماسٹر صٲبَس لیکھان درخواست، اَسہِ نِیِو سا کُنہِ جایہِ سٲلَس، پِکنِک، ایٚکسکرشَن۔ تُہۍ چھُو لیکھان، عرض حظ چھُ یہِ زِ آز کل چھُ موسم واریاہ خۄشگوار، اَصٕل موسم چھُ، پرٛٮ۪تھ طرفہٕ چھِ پوشی پوش پھٔلمٕتۍ تہٕ أسۍ سٔتمہِ جمٲژ ہٕنٛدۍ بَچہِ چھِ یَژھان سٲلَس گژھُن۔ مہربٲنی کٔرِتھ نیٖتو اَسہِ کُنہِ جان جایہِ سٲلَس، تاکہِ أسۍ تہِ تُلہو یِمَن قُدرت کٮ۪ن نظارَن ہُنٛد لُطُف۔ تُہٕنٛدۍ تٲبیہ دار سٔتمہِ جمٲژ ہٕنٛدۍ بَچہِ۔ وٕچھِو سا بَچو، بیٚیہِ پَرٕ بہٕ یہِ۔ پنٛنِس ہٮ۪ڈ ماسٹر صٲبَس چھُ لیکھُن سٲلَس، پِکنِک، ایٚکسکرشَن گژھنہٕ خٲطرٕ درخواست۔ بیٚیہِ وٕچھِو تُہۍ، ییٚمیُک فوٹو تہِ ترٛاوٕ بہٕ تۄہہِ، یِتھَے پٲٹھۍ لیکھزیو، یِتھ پٲٹھۍ مےٚ چھُ لیوٗکھمُت۔ بخدمتِ جنابِ ہٮ۪ڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل ہندوور۔ أسۍ چھِ کٲشِر پٲٹھۍ لیکھان، اگر أسۍ اُردو پٲٹھۍ لیکھو ہندوارہ، ہندوور۔ جنابِ عٲلی، عرض حظ چھُ یہِ زِ آز کل چھُ موسم واریاہ خۄشگوار، پرٛٮ۪تھ طرفہٕ چھِ پوشی پوش پھٔلمٕتۍ تہٕ أسۍ سٔتمہِ جمٲژ ہٕنٛدۍ بَچہِ چھِ یَژھان سٲلَس گژھُن۔ مہربٲنی کٔرِتھ نیٖتو اَسہِ کُنہِ جایہِ، جان جایہِ سٲلَس، تاکہِ أسۍ تہِ تُلہو یِمَن قُدرت کٮ۪ن نظارَن ہُنٛد لُطُف۔ تُہٕنٛدۍ تٲبیہ دار سٔتمہِ جمٲژ ہٕنٛدۍ بَچہِ۔